السلام علیکم، ویلکم چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ کۄکر تُجہِ، یِمن واریاہ زیادٕ مَزٕ چھُ گژھان، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ اَتھ خٲطرٕ چھِ مےٚ نِمُت بون لیس چِکن تہٕ اَتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز بنٲیِتھ تھٲومٕتۍ تہٕ واش کٔرِتھ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوٕ بہٕ ییٚتٮ۪ن زومُت دۄد چمچہٕ ترٛےٚ، نُن چمچہٕ اکھ، مرژٕوانٛگن چمچہٕ اکھ تہٕ لیٚدرِ چمچہٕ اوٚڑ۔ بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن گرم مسالہ چمچہٕ اکھ تہٕ گٮ۪و چمچہٕ زٕ۔ سٲری مسالہٕ کرہوکھ وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَصٕل پٲٹھۍ مِکٕس گوٚمُت تہٕ وۄنۍ تھاوون یہِ میرینیشن خٲطرٕ لگ بگ 20 مِنٹَن۔ کۄکر پیٖسِز چھِ میرینیٹ گٔمٕتۍ اَصٕل پٲٹھۍ تہٕ وۄنۍ أنۍ اَسہِ سیٖکھ تہٕ یِم کۄکر پیٖسِز بَرہوکھ أسۍ أتھۍ منٛز۔ بیٚیہِ أنۍ اَسہِ کیپسِکم، یِمَن ٲسۍ أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز بَنٲیِتھ تھٲومٕتۍ تہٕ یِم تہِ بَرہوکھ أتھۍ منٛز۔ سانہِ کۄکر تُجہِ چھِ بالکل تیار۔ وۄنۍ نِیہِ أسۍ یَپٲرۍ اِنگیٖٹی تہٕ أتھۍ پٮ۪ٹھ بُزہوکھ أسۍ یِم کۄکر تُجہِ اَصٕل پٲٹھۍ۔ کۄکر تُجہِ چھِ اَکہِ سایڈٕ آمٕژ بُزنہٕ اَصٕل پٲٹھۍ تہٕ وۄنۍ پھِرہوکھ یِم بیٚیہِ سایڈٕ۔ 50% چھِ کۄکر تُجہِ آمژٕ بُزنہٕ تہٕ وۄنۍ نیوٗ اَسہِ ییٚتٮ۪ن برٛش تہٕ اَمہِ کہِ مدتہٕ سۭتۍ مَتھو أسۍ وۄنۍ یِمَن پٮ۪ٹھٕ تیٖل، بُزہوکھ اَصٕل پٲٹھۍ۔ سانہِ کۄکر تُجہِ چھِ بالکل تیار تہٕ وۄنۍ کڑہوکھ أسۍ یِم أکِس پلیٹس منٛز نٮ۪بر تہٕ کرہوکھ گرما گرم سٔرٕو۔ فرینڈز، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔